یتھ تۄہہِ شرک چھُو ناو تھوٚمُت، تتھ چھُ قرآن ونان توحید۔ الٹا کر دیا، بالکل الٹا کر دیا۔ یتھ ژٕ شرک چھُکھ ناو تھاوان، تتھ چھُ ونان قرآن کیٛاہ؟ انور شاہ لولٲبی، دیوبندین ہُنٛد مشہوٗر عالم، علام، تھدِ پایُک، لولابُک، مانا جانا۔ واقعہ اکھ لیکھان چھُ، یُس یِمو بخاریُک شرح چھُ کوٚرمُت، دپان، موسیٰ کلیم اللہ اوس اکہِ وادی منٛز پکان، اتہِ اوس وُچھُن نار دزان۔ أمۍ دوٚپ عیالس، "ژٕ ٹھہر ییٚتھی، بہٕ وُچھے، بہٕ دِمہٕ نظر اتہِ۔" ییٚلہِ یہِ برونٛہہ پہن گوٚو، اتہِ آیہِ کُلہِ منٛز آواز۔ سبحان اللہ۔ چھُ قرآن مجید لیکھان یہِ۔ امہِ پتہٕ چھُ أمۍ سُنٛد قول کیٛاہ چھُ، بہٕ لیکھان۔ گۄڈٕ بوٗزِو قرآن۔ موسیٰ کلیم اللہ ییٚلہِ گوٚو، اتہِ آیہِ کُلہِ منٛز آواز۔ آواز آیہِ، "اے موسیٰ، بہٕ چھُسے رب چون۔" چھُ قرآن پاک۔ "اے موسیٰ، بہٕ چھُسے رب چون۔ چون رب۔" یہِ آواز کمہِ منٛز آیہِ؟ وۄنۍ لیکھان انور شاہ لولٲبی یس شرح۔ دپان، اگر اللہ تعالیٰ موسیٰ کلیم اللہ سۭتۍ کتھ کرِ کُلہِ کہِ ذٔریعہٕ۔ سبحان اللہ۔ شاباش، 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 سٲری ؤنِو۔ سبحان اللہ۔ اگر اللہ تعالیٰ کُلہِ کہِ ذٔریعہٕ کتھ کرِ۔ کُلِس منٛز چھُ دپان، "انی انا ربک، بہٕ چھُسے چون رب۔" دپان، ییٚلہِ موسیٰ کلیم اللہ سۭتۍ رب العالمین کمہِ ذٔریعہٕ کتھ کرِ؟ کُلہِ ذٔریعہٕ۔ تو کیا یہ ممکن نہیں ہے کہ غوث اعظم یا کسی بھی ولی کے ذریعے سے اپنے بندوں کے ساتھ بات کر سکتا ہے؟ بے شک، سبحان اللہ۔ مولانا دوٚپُن، گفتے او، گفتے اللہ بود۔ دوٚپُن، أمِس دوستہِ خۄداے سٕنٛز کتھ چھِ آسان خۄداے سٕنٛز کتھ، گرچہ از حلقوں میں عبداللہ بود، اگرچہ یہِ ولی خۄداے سٕنٛدِ ہٹہِ منٛز چھِ نیران، مگر یہِ کٔمۍ سٕنٛز آواز چھِ آسان؟ اللہ۔ اقبال دوٚپُن، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیر۔ أتی کیٛاہ ووٚن؟ دوٚپُن، أچھٕے ہوت چھُنہٕ آسان أمۍ سٕنٛز، نظر چھِ أمۍ سٕنٛزٕے آسان۔ ہوٚٹ چھُ أمۍ سُنٛد آسان، آواز چھِ أمۍ سٕنٛز آسان۔ بے شک۔ اَتھٕ چھُ آسان أمۍ سُنٛد، اِشارٕ چھُ أمۍ سُنٛد آسان۔ اونچا، اونچا سبحان۔ سبحان اللہ۔ أتی ووٚنُن، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، جو ہو ذوقِ یقین۔ یقین پیدا تو کٹ جاتی ہے زنجیریں۔ سبحان اللہ۔ پٔکِو وۄنۍ حضرت سلیمان علیہ السلام کُن، جلدی دِیِو مےٚ جواب، جلدی دِیِو سبحان اللہ جواب، مےٚ کوٚر تۄہہِ دۄہ۔ حضرت سلیمان علیہ السلامس ییٚلہِ پنٕنۍ أکۍ خٲدِمن تختے بلقیس اوٚن 900 میٖل دوٗرِ۔ سبحان اللہ۔ یہِ چھُ قرآن مجید سورہ نمل۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ کوتاہ دوٗرِ؟ ابھی میں قرآن کی بات سنا رہا ہوں۔ اونچا بولو سبحان اللہ۔ سبحان اللہ۔ کۭتیاہ دوٗرِ اوٚنُن؟ مگر کۭتِس کالس؟ أچھ ٹٔنٛڈِس۔ أچھ ٹُچوار کرنہٕ کھۄتہٕ کمٕے کالس۔ سبحان اللہ۔ پلک جھپکنے سے پہلے۔ یُس یہِ انن وول چھُنہٕ حض، یہِ چھُنہٕ دپان ییٖتِس کالس ژٕ أچھ ٹِٹوار کرکھ، أچھ کرکھ پلک جھپککھ ییٖتِس کالس، ییٖتِس کالس نہ، نہ، قبلہ، قبلہ، امہِ برونٛٹھٕے انہٕ بہٕ یہِ۔ سبحان اللہ۔ یورٕ چھُ گژھُن 900 میٖل، تورٕ چھُ انُن 900 میٖل۔ اندر چھُ بٔرِتھ یہِ تخت، 60 گز چھُ زیوٗٹھ، 40 گز چھُ کھجر، 40 گز چھُ مۄچر، لال جوٲہرات زبرجد سجٲیِتھ، بڑٕ قۭمتی تہٕ وزنی تخت۔ یورٕ چھُ گژھُن 900، تورٕ چھُ 900، تتہِ چھُ یہِ ستو محلو نٮ۪بر کڑُن یہِ تخت، یِہوٚے چھُ انُن۔ سبحان اللہ۔ پلک جھپکنے سے پہلے۔ کۭتِس کالس؟ پلک جھپکنے پہلے۔ سمجھان؟ تُہۍ کیٛاہ چھِو ونان؟ أچھ ٹٔنٛڈ۔ تُہۍ ؤنِو پننہِ زبٲنۍ منٛز۔ بہٕ وَنہٕ جھپکنا۔ أسۍ چھِ وَنان اسلام آبادٕکۍ أچھ ٹِٹوار، أچھن ٹِٹوار یِتھ پٲٹھۍ کَرُن۔ ہاں؟ یعنی اردو لفظ تھٲیِو یاد، پلک جھپکنا۔ ہُہ چھُنہٕ دَپان پلک جھپکنا ییٖتِس کالس ژٕ کَرے، نہ، نہ، دَپان اَمہِ برونٛٹھٕے۔ سبحان اللہ۔ حضرت سلیمانن وُچھ برونٛہہ کَنہِ تختہٕ۔ حضرت سلیمانن وُچھ، میں قرآن کی بات سنا رہا ہوں۔ حضرت سلیمانن وُچھ برونٛہہ کَنہِ تختہٕ، مگر کۭتِس کالس؟ وۄنۍ کرٕ بہٕ سوال، ییٚمۍ یہِ اوٚن، یہِ درٛاوا محفِلہِ منٛز نٮ۪بر؟ یہِ درٛاوا نٮ۪بر؟ تُہۍ دٔپِو، اہن حض درٛاو۔ تیٚلہِ کپٲرۍ اَنہِ؟ بہٕ دَپے، ییٖتسٕے کالس کپٲرۍ درٛاو، ییٖتسٕے کالس کپٲرۍ آو؟ بے شک۔ وۄنۍ دٔپِو، نہ حض درٛاو نہٕ کینٛہہ، بہٕ دَپے، تیٚلہِ کپٲرۍ اوٚنُن؟ سبحان اللہ۔ دۄشوٕنی چیٖزن منٛز چھِنا عقل پٮ۪وان حیرانگی منٛز۔ ژٕ وَنکھ درٛاو، بہٕ دَپے، کۭتِس کالس؟ دَپکھ، نہ حض، مِنٹھٕے نہٕ صحیح، اورٕ گژھُن 900، تورٕ 900، تَتہِ تختہٕ تُلُن، پتہٕ اَنُن، پتہٕ واتناوُن۔ واتناوُن، اتھ لگہِ نہٕ حض توتہِ کِہیٖنۍ کال۔ مگر بہٕ چھُسے دپان، یہِ دپان، قبل ان یرتد الیک طرفک، ژےٚ گژھِ وۄنۍ أچھ ٹٹوار کرنے آسُن، ژےٚ گژھِ وۄنۍ پلک جھپکنا آسنے، مےٚ گژھِ آسُن حٲضِر کوٚرمُت۔ اب بتاؤ یہ گیا، اگر گیا تو کتنے ٹائم میں گیا، اگر نہیں گیا تو لایا کیسے؟ اسی کا نام کرامت ہے، اسی کرامت سے ولی اپنے مریدوں کی مدد فرما دیتا ہے۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ غوثیہ۔ یہ قرآن سے ثابت ہے۔ میری بات سمجھ میں آ رہی تو بولو سبحان اللہ ایک مرتبہ۔ سبحان اللہ۔ عزیزو، ییٚلہِ وۄنۍ سلیمانن تختہٕ وُچھ برونٛہہ کنہِ، حضرت سلیمان ییٚلہِ وۄنۍ تختہٕ وُچھ برونٛہہ کنہِ، أمۍ ووٚن نہٕ شرک ورک کینٛہہ، اتہِ دیُت نہٕ کٲنٛسہِ شرکُک فتوا۔ سلیمان، ژٕ کیٛازِ چھُکھ غلامس دپان مےٚ دِ تختہٕ أنِتھ؟ خدایس دپ مےٚ دِ تختہٕ أنِتھ، یہِ چھُ شرک گژھان، ژٕ چھُکھ پیغمبر۔ دوٚپُن، ہے، یہِ کُس مسلہٕ چھُ یُس بہٕ خدایس پٮ۪ٹھ ترٛاوٕ؟ میرے غلام ایسے ہیں، لا سکتے ہیں۔ سبحان اللہ۔ اللہ ہی کی عطا سے بنے ہوئے ہیں غلام۔ اللہ اللہ، أمۍ ییٚلہِ وۄنۍ تختہٕ وُچھ برونٛہہ کنہِ، أمۍ دوٚپ، ھذا من فضل ربی۔ سبحان اللہ۔ سلیمان علیہ السلامن ییٚلہِ تختہٕ وُچھ برونٛٹھ کنہِ۔ شاباش، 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 ؤنِو سٲری۔ برونٛٹھ کنہِ۔ تختہٕ وُچھ برونٛہہ کنہِ، أمۍ کیٛاہ ووٚن؟ دوٚپُن، ھذا من فضل ربی، یہ میرے اللہ کا فضل ہے۔ بس ہم بھی کہتے ہیں غوث اعظم اللہ کا فضل ہے، خواجہ اللہ کا فضل ہے، حضرت سلطان اللہ کا فضل ہے، بابا شکور الدین اللہ کا فضل ہے، حضرت امیر کبیر اللہ کا، علمدار کشمیر اللہ کا فضل ہے۔ ان کے ذریعے سے جو کرامت ظاہر ہوتی ہے، جو مدد مریدوں کو ملتا ہے، سلیمان چھُنہٕ ونان یہ گناہ ہے، بلکہ دپان یہ میرے رب کا فضل ہے۔ سبحان اللہ۔ اوے فرمو میٲنۍ نبیَن، میٲنۍ اُمت کرِ نہٕ شرک۔ کینٛہہ۔ انبیاء تہِ مددگار ثٲبت قرآن سۭتۍ، اولیاء تہِ مددگار کمہِ سۭتۍ؟ انبیاء تہِ کمال وٲلۍ تہٕ عنایت کرن وٲلۍ ثٲبت قرآن سۭتۍ، اولیاء تہِ ثٲبت گژھان۔ تو پتہ چلا، ییٚلہِ کلمہٕ گو کٲنٛسہِ نبیَس آلو کرِ، ؤلیَس آلو کرِ، أمِس چھِ پتہ آسان، یہِ چھُنہٕ مےٚ خدا کینٛہہ، أمِس چھُ ربن طاقت دیُتمُت، کمالات بنومُت۔ کفار الگ ہے، مومن الگ ہے۔ مشرک الگ ہے، مومن الگ ہے۔ تِم ٲسۍ پانے ونان، نحن نعبدهم۔ قرآن پاکے ونان واضح۔ یِم تِم ٲسۍ تِم نالایق ونان عربس منٛز، دپان ٲسۍ، أسۍ تہِ ہسا چھِ دپان، یِم کرن أسۍ خدایس قریب، لیقربونا الی اللہ، یِم کرن قریب خدایس۔ مگر امہِ لفظ برونٛٹھ چھُ أتھی ونان اللہ تعالیٰ، لا نعبدہ، أسۍ چھِنہٕ یِمن ہٕنٛز عبادت کران، الا، مگر امہِ موٗجوٗب یِم کرن خدایس قریب۔ تِم ہے پانے ونان، أسۍ چھِ عبادت کران۔ بے شک۔ أسۍ کتہِ چھِ عبادت کران؟ تِم ٲسۍ پانے ونان، أسۍ چھِ یِہٕنٛز کیٛاہ کران؟ عبادت۔ شاباش، شاباش۔ عبادت۔ اگر ادنا کانٛہہ مومن آسہِ، ان پڑھ تہِ آسہِ، أمِس دپو، ژٕ چھُکھا غوث عبدالقادر جیلانی سٕنٛز عبادت کران؟ یہِ کیٛاہ وَنہِ؟ نہ۔